کُس بنہِ مےٚ معٲفی منٛگن وول؟ معاف کرِ ذاتِ ذوالجلال حضرت اللہ۔ نافرمٲنی چھتھ کٔرمٕژ پروردگار سٕنٛز 20 ؤرین، 30 ؤرین، 40 ؤرین۔ ناراض چھُتھن کوٚرمُت پروردگار، مگر اورے چھُے آلو کران رب العالمین۔ اے میانہِ نافرمان بندہ، ول مہ گژھ مایوس، لا تقنطوا من رحمة الله۔ ادٕ چھِ 40 ؤرین غلط گوٚمُت، از آیہِ نہٕ چشمہٕ کھولنہٕ 20 ؤرین، 25 ؤرین، 30 ؤرین۔ ول رب چھُے پیاران، رب چھُے آلو کڑان راتھ سٕنٛدِس ترٛیٚیمِس حصس اندر، یتھ اندر غفلتٕچ نِندٕر چھُکھ تراوان۔ ول منٛگ میانہِ دربار، سارنٕے ہٕنٛدٮ۪ن گۄنہن کری مغفرت ذاتِ ذوالجلال حضرت اللہ۔ یُتُے یوتا سوال کۭتیاہ چھی؟ پریشٲنی کۭژاہ چھے؟ پریشٲنیو چھُے نال وولمُت، مصیبتو چھُے نال وولمُت، بٮ۪ماریو چھُے نال وولمُت۔ ول مہ گژھ مایوس، ڈاکٹرو کوٚرا انکار، دُنیہکیو یِمو حکیمو کوٚرا انکار، دیُتکھا یِمو لا علاج قرار؟ نہ، نہ، ژٕ پاو یاد، اکھ ذات چھِ سۄ ذات، اکھ دربار چھُ سُہ دربار، ییٚتہِ نہٕ کٕہٕنۍ تہِ بٮ۪مار چھُ لا علاج۔ ساروٕے کمپنیو ٹھُکروکھا، کُنہِ جایہِ چھُے نہ جاب میلان، کُنہِ جایہِ چھُے نہ مٔزوٗرۍ میلان۔ سٲری چھِ دپان، ہے، ژٕ لگکھ نہٕ کینٛہہ، ہٮ۪کان چھُکھ نہٕ زیٖنِتھ کینٛہہ، مہ گژھ یِمن دُنیہکٮ۪ن لُکن برونٛہہ کنہِ پنٕنۍ اتھٕ پھٲلاوان۔ یِم چھِ دکہٕ دِوان، یِم چھِ پامہٕ دِوان، یِم چھِ چون عزت أکِس جایہِ تہِ تہٕ بیٚیِس جایہِ تہِ کٕنان۔ ولہٕ یہِ میانہِ دربار سوال کر، میانہِ دربار کُس سوال چھُے؟ رزقہٕ دٔسۍ چھُکھ پریشان، رزق کری عطا ذاتِ ذوالجلال حضرت اللہ۔ پریشٲنیو چھُ کھیوٚمُت، پریشٲنیو چھُے نال وولمُت، کورِ مول تہِ پریشان، گوٚبرٕ مول تہِ پریشان۔ ما گژھ پریشان، کٔمۍ چیٖزن چھُ پریشان کوٚرمُت؟ ولہٕ رۄبے چھُے۔ ییٚمہِ قومٕکۍ نوجوان بگڑے، تباہ تہٕ برباد گٔے، سمجھے چھُنہٕ یِوان نوجوان کیٛاہ گوٚو۔ ییٚتہِ چھُ ٹیلنٹ یِوان زاننہٕ نوجوان، یہِ چھُ تُلان رباب اتھس کٮ۪تھ، یہِ چھُ تُلان باجہِ اتھس کٮ۪تھ، یہِ چھُ دپان، "یہِ چھُ مےٚ ٹیلنٹ۔" یہ کون سا ٹیلنٹ ہے اس کو؟ یہِ چھُ رب العالمین سٕنٛدِس عذابس دعوت دِوان۔ یہِ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، "سیکون فی آخر الزمان خسف و مسخ و قذف۔" میٲنِس اُمتس اندر یی اکھ زمانہ، ییٚمہِ ساتہٕ لُکن یی مسخ صورت کرنہٕ، آسمان یی کنن ہٕنٛز بٲرِش نٲزِل کرنہٕ، زٔمیٖن نٮ۪نٛگلاوِ یِمن لُکن، زٔمیٖن نٮ۪نٛگلاوِ لُکن، آسمان یی کنن ہٕنٛز بٲرِش برساونہٕ، اور اتھ سۭتۍ سۭتۍ یی یِمن مسخ صورت کرنہٕ، یِہنٛزٕ شکلہٕ یِن بدلاونہٕ۔ سوال کوٚر صحابو، "متى ذلك يا رسول الله؟" یہِ کر حض گژھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال، "إذا ظهرت المعازف۔" فرمووُکھ، ییٚلہِ گٮ۪ونٕکۍ آلات گژھنو عام، ییٚلہِ گٮ۪ونٕکۍ آلات گژھن عام، میون نوجوان چھُ یِم گٮ۪ونٕکۍ آلات تُلان، کھسان شوٗٹس، پننِس گرس اندر تھاوان، مٲلِس لاگان لڑٲے، کوٗر لاگان لڑٲے۔ أمِس مٲلِس، أمِس دیوسس چھنہٕ پَیی بہٕ کیٛاہ زہر چھُس دِوان پننِس نیٚچوِس، بہٕ کیٛاہ زہر چھُس دِوان پننہِ کورِ۔ اس کو پتہ ہی نہیں ہے بارش کہاں سے برسے گی۔ ییٚلہِ أکِس مٲلِس چھِ پَیی مےٚ کۄس تربیت چھِ بچس کرٕنۍ، یہ مانگ کیا رہا ہے مجھ سے؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پروردگار بوزُم رٲضی سدا ژٕ روزُم۔ پروردگار بوزُم رٲضی سدا ژٕ روزُم۔ چشمن ژٕ گاش سوزُم۔ علمُک ژٕ اے خدایا، چشمن ژٕ گاش سوزُم۔ علمُک ژٕ اے خدایا، چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ ونو کس۔ چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ ونو کس۔ چٲنی وۄمید ہردم، پوشن مےٚ اے خدایا۔ چٲنی وۄمید ہردم، پوشن مےٚ اے خدایا۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان، قل هو اللہ چھُ قرآن۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان، قل هو اللہ چھُ قرآن۔ بیٚیہِ آفتاب تابان، چونُے اُمید خدایا۔ بیٚیہِ آفتاب تابان، چونُے اُمید خدایا۔ چشمن ژٕ گاش سوزُم، علمُک ژٕ اے خدایا۔ آمین یا رب العالمین۔ ابتداہس اندر سٲری تعریف، تحمید، شکر و سپاس، بزرگی برتری کائنات کس وحدہ لا شریک رب العالمینس کُن۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ یتھ پُرفتن دورس اندر اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ اللہ تعالیٰ سٕنٛدِس گرس اندر أسۍ تشریف فرما۔ ربس کرو زارٕ پار، رب العالمین سانٮ۪ن گۄنہن کر مغفرت۔ ییٚتنس سون جمع گژھُن تھو قبول پننہِ دربار۔ یہِ بناو سانہِ خٲطرٕ باعث نجات از نارِ جہنم۔ آمین یا رب العالمین۔ مقصد چھُ أکِس انسانس آسان، ییٚلہِ تہِ عبادت کرِ، دینی مجالسن اندر یِیہِ، دروسن اندر بیہہِ، اجتماعاتن اندر بیہہِ یا مسجد اندر گژھِ، أمِس چھُ آسان مقصد، مےٚ گوٚژھ گۄنہن مغفرت کرُن اللہ تعالیٰ۔ توبہٕ چھُ آسان مقصد، استغفار چھُ آسان مقصد۔ یِم چھِ زٕ چیٖز، اکھ گوٚو توبہٕ، بیٚیہِ گوٚو استغفار۔ الفرق بین التوبہ والاستغفار۔ کیٛاہ فرق چھِ توبس تہٕ استغفارس؟ بعضے چھُ انسان کران استغفر اللہ، یا مولوی صٲب چھُ واز پران، دپان، ہے، استغفار کٔرِو۔ بعضے چھُ مولوی صٲب ونان، توبہٕ کٔرِو۔ یِتھے پٲٹھۍ چھُ قرآن مجید تہِ حکم دِوان اللہ تعالیٰ سٕنٛدٮ۪ن بندن کہِ تُہۍ بٔنِو توبہٕ کرن وٲلۍ، بیٚیہِ بٔنِو استغفار کرن وٲلۍ۔ قرآن مجیدن یِم یِم زٕ لفظ کٔرۍ استعمال، دۄشوٕنی چھُ معنی الگ الگ۔ توبُک معنی چھُ الگ تہٕ استغفارُک معنی چھُ الگ۔ آز سمجھو أسۍ یہِ، اللہ تعالیٰ کرِ سون توبہٕ تہِ قبول اور سون استغفار تہِ قبول۔ توبُک مطلب کیٛاہ چھُ؟ توبہُک مطلب چھُ الرجوع عن المعصية إلى الطاعة۔ گۄناہس نِش واپس یُن اطاعتس کُن، نافرمٲنی نِش واپس یُن فرما بردٲری کُن۔ انسان چھُ گۄنہٕچ وتہِ پٮ۪ٹھ پکان، انسان چھُ گۄنہٕچ وتہِ اندر پکان۔ بعضے چھُ أمِس خیال پٮ۪وان، ہے، بہٕ چھُس رۄب سٕنٛز نافرمٲنی کران، بہٕ چھُس اللہ تعالیٰ سُنٛد نافرمان۔ یہِ چھُ پنُن پان واپس پھِران کُکُن؟ رۄب سٕنٛزِ فرما بردٲری کُن۔ اگر أسۍ شارٹس منٛز تھاوو یاد کہِ توبُک مطلب گوٚو یوٗ ٹرن کرُن۔ شخص چھُ کُنہِ وتہِ پکان، یہِ کیٛاہ چھُ کران؟ یہِ چھُ کران یوٗ ٹرن۔ أمِس چھُ پتہ لگان، یُس یہِ وتھ چھِ، یہِ چھِ غلط وتھ۔ یُس یہِ سڑک چھِ، یہِ چھِ غلط سڑک۔ یُس یہِ طریٖقہٕ چھُ، یہِ چھُ غلط طریٖقہٕ۔ مےٚ چھُ بدل طریٖقہٕ اختیار کرُن، یہِ چھُ یوٗ ٹرن نِوان۔ تِتھے پٲٹھۍ چھُ انسان، یُتھُے یہِ غلط وتہِ پٮ۪ٹھ پکان پکان چھُ، أمِس چھُ پٮ۪وان یاد رۄب۔ أمِس چھُ پٮ۪وان، بہٕ چھُس نافرمان۔ أمِس چھُ ذہنس اندر خیال یِوان امہِ نافرمٲنی ہُنٛد سزا، آخرت۔ یہِ چھُ یوٗ ٹرن نِوان، یہِ چھُ واپس یِوان رۄبس کُن۔ گوٚو رجوع کرُن گوٚو توبہٕ، رجوع کرُن گوٚو توبہٕ۔ استغفار کیٛاہ گوٚو تیٚلہِ؟ استغفارُک مطلب گوٚو طلب المغفرۃ بالدعاء، مغفرت طلب کرٕنۍ، معٲفی طلب کرٕنۍ دُعہٕکہِ ذٔریعہٕ، یہِ گوٚو استغفار۔ توبہٕ گوٚو نہٕ معٲفی، توبہٕ گوٚو واپس یُن من الذنب، گۄناہ نِش، عن المعصیہ، معصیت نِش، نافرمٲنی نِش واپس یُن رۄب سٕنٛزِ فرما بردٲری کُن، یہِ گوٚو توبہٕ۔ مگر استغفار گوٚو طلب المغفرۃ بالدعاء، دعا ذٔریعہٕ اللہ تعالیٰ ہس نِش مغفرت طلب کرُن، معٲفی منٛگٕنۍ یُس أمۍ گۄناہ آسہِ کوٚرمُت۔ اور یہِ چھُ انسان أتنس منٛگان رۄبس، رۄبا مےٚ گٔے یہِ غلطی، بہٕ چھُسے ژےٚ معٲفی منٛگان۔ بیٛاکھ گوٚو مغفرت امہِ پتہٕ۔ أسۍ چھِ ونان، اللہم اغفر لنا وللمؤمنین والمؤمنات والمسلمین والمسلمات۔ قنوت نازلہس اندر تہِ۔ مغفرت گوٚو کیٛاہ؟ یُس یہِ مغفرت چھُ، یہِ چھُ درٛامُت مغفر اندر۔ کمہِ اندر؟ مغفر چھِ عربی پٲٹھۍ ونان ہیلمٹس۔ کتھ؟ ہیلمٹس۔ کُس ہیلمٹ؟ یُس أسۍ لاگان چھِ کلس۔ یُتھُے بایکہِ پٮ۪ٹھ چھُ نیران یہِ شخص، یہِ چھُ گۄڈٕ وٕچھان ہیلمٹ کتہِ چھُ، یہِ چھُ تُلان لاگان پننِس کلس۔ کیٛازِ؟ ٹریفک پولیس وٲلۍ گژھن رٹٕنۍ۔ ہاں، اکھ مقصد چھُ یہِ تہِ۔ بیٛاکھ مقصد چھُ ہیلمٹُک یہِ کہِ یُتھُے یہِ نیران، اگر اللہ بچٲوِن کانٛہہ حٲدثہٕ گژھِ، یہِ بچہِ کمہِ نِش؟ چھۄکہٕ نِش۔ یِہوٚے معنی چھُ مغفرتُک۔ اگر گۄناہ گوٚو، سزا نِش گژھِ بچاوُن پروردگار۔ یہِ دِمہٕ بہٕ تۄہہِ اکھ دلیٖل اکھ۔ صحیح مسلمس اندر چھُ امام مسلم رحمہ اللہ طویل حدیث مبارک اوٚنمُت۔ شخص اکھ یی اننہٕ قیامتٕکۍ دۄہ، ییٚلہِ کہوٹ لاگہِ پروردگار۔ سُہ چھُ سُہ دۄہ یتھ دۄہس متعلق رۄبن کوٚر بیان۔ فرموون، "ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا۔" سُہ چھُ سُہ دۄہ ییٚمہِ دۄہ میزان لاگہِ پروردگار۔ میزان، مگر سُہ کیُتھ میزان آسہِ؟ تتھ آسہِ نہٕ بٔنۍ کِنۍ پرمان لٲگِتھ، نہ۔ تتھ آسہِ نہٕ سیٹنگ اورٕ یورٕ چینج کٔرِتھ، نہ۔ یہِ چھُ عدلُک میزان، یُس میزان لاگہِ ذاتِ ذوالجلال حضرت اللہ۔ رۄب فرماوان پانے، فرماوان، "فلا تظلم نفس شيئا۔" امہِ دۄہ یی نہٕ کٲنٛسہِ نفسس سۭتۍ تہِ ظُلم کرنہٕ۔ تہِ کیٛاہ گوٚو؟ "فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔" ییٚمۍ ذرس برابر آسہِ نیکی کٔرمٕژ، عمل کٔرمٕژ، یہِ تہِ انٮ۪س برونٛٹھ کُن پروردگار۔ ییٚمۍ ذرس برابر آسہِ شر کوٚرمُت، بُرٲیی کٔرمٕژ، یہِ تہِ انٮ۪س برونٛٹھ کُن ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ سورُے انٮ۪س برونٛٹھ کُن پروردگار، أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ۔ دَپہِ، "مال هذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔" ہے، یہِ کِژھ سا کِتابا؟ یہِ کیُتھ سا میٖزانا؟ یہِ کیُتھ سا حِسابا؟ ییٚمۍ نہٕ میٲنۍ کانٛہہ حرکت تہِ چھِ ترٛٲومٕژ، یۄس تہِ حرکت مےٚ دُنیاہَس اندر چھِ کٔرمٕژ، یہِ چھُ وٕنکیٚس برونٛہہ کنہِ ہاوان۔ ییٚلہِ یِہوٚے میٖزان لاگہِ ذاتِ ذوالجلال حضرت اللہ، ییٚلہِ حساب لاگہِ پروردگار، مومنس تہِ ہیٚیہِ حساب پروردگار، مگر مومنس ہیٚیہِ حساب رب العالمین پردس پٔتۍ کِنۍ، پردٕ یی حٲیِل کرنہٕ۔ بیٛاکھ گوٚو بدقسمت انسان، رۄبا اَسہِ بچٲوِتھ، ییٚمِس سارنٕے برونٛٹھ کنہِ حساب ہیٚیہِ پروردگار۔ شخص آو کھڑا کرنہٕ، یہِ چھُ فلٲنۍ جایہِ روزان، بٹہٕ مالنِس اندر روزان، سرینگرس اندر روزان، اسلام آبادس اندر روزان۔ اچھا، ییٚمۍ چھِ یہِ کٲم کٔرمٕژ، ییٚمۍ چھِ یہِ کٲم کٔرمٕژ۔ سٲری چھِ کھڑا، اولین و آخرین۔ ہے، یہِ اوس نماز تہِ پران، یہِ اوس اسلٲمی لباس لاگان، أمی اوس ریش تہِ تھوٚمُت، یہِ اوس ہاوان دیندٲری لُکن۔ اَسہِ اوس پتہ یہِ چھُ زبردست نیک انسان، یہِ کیٛاہ دٔلیٖل؟ یہِ آسہِ نہٕ حقیٖقتس منٛز نیک، یہِ آسہِ أنٛدرۍ کِنۍ نفاق آسہِ أمِس اندر، منافق آسہِ۔ مگر مومنس یُتھُے حساب ہیٚیہِ، تمہِ ساتہٕ ترٛایہِ پردٕ پروردگار، پردس پٔتۍ کِنۍ ہیٚیس حساب، رۄبا، اَسہِ کٔرۍ زِ یِمنٕے اندر شُمار۔ أسۍ چھُے نہٕ تیوٗتاہ طاقت أسۍ دِمہوے، أسۍ ہٮ۪کہوے حساب دِتھ۔ رۄبا، اَسہِ کٔرۍ زِ بلا حساب و کتاب جنتس اندر دٲخل، سٲنۍ والدین سان۔ آمین یا رب العالمین۔ ییٚلہِ مومن یی اننہٕ، أمِس یی وننہٕ، ول سا اے یارا، ژےٚ چھتھا یہِ کٲم کٔرمٕژ؟ أمِس یی ہاونہٕ، ژےٚ چھتھ فلٲنۍ کٲم کٔرمٕژ، فستٲنۍ کٲم کٔرمٕژ، آ، مے چھِ کٔرمٕژ یہِ کٲم۔ أمِس باسہِ پننہِ جایہِ شاید پانو وۄنۍ گوٚو ہلاک۔ مگر عجیب کیفیتا گژھِ۔ رۄب فرمایس، اے میانہِ بندٕ، سترت لک فی الدنیا وغفرتها لک الیوم۔ اے میانہِ بندٕ، ییٚلہِ دُنیاہس اندر اوسُکھ گۄناہ کران، تمہِ ساتہٕ کٔر مےٚ ستر پوشی، ول آز تہِ کری ستر پوشی پروردگار، آز تہِ کری مغفرت ذاتِ ذوالجلال حضرت اللہ۔ رۄبا کرکھ نا یتھ جماعتس تہِ مغفرت، کرکھ نا سانٮ۪ن والدینن تہِ مغفرت۔ آمین یا رب العالمین۔ أسۍ تہِ منگو دعوس آیہِ لاران مغفرت کر، اے خدائے ذوالجلال، رحمتس پننِس مٕژر بر، اے خدائے ذوالجلال۔ اسے گوٚمُت غلط، اسے گٔمٕتۍ گۄناہ، اسے گٔمٕژ سیٲہی، أسۍ چھِ اعتراف کران۔ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ رۄبا کر آز مغفرت۔ رب العالمین بوزناو آز مغفرتٕچ بشارت۔ کر اسہِ پٮ۪ٹھ رحمتِ باران نٲزِل، کر اسہِ پٮ۪ٹھ رحمتُک روٗد نٲزِل، کر اسہِ پٮ۪ٹھ رحمتُک شیٖن نٲزِل، کر اسہِ پٮ۪ٹھ رحمتٕچ تسکیٖن نٲزِل۔ آمین یا رب العالمین۔ یِہوٚے گوٚو استغفار، یِہوٚے گوٚو مغفرت۔ ییٚلہِ مغفرت منٛگان چھُ انسان، أمِس چھُ اللہ تعالیٰ مغفرت، مگر توبہٕ چھُ الگ، توبہٕ چھُ الگ، استغفار چھُ الگ۔ استغفارس منٛز چھُ طلب یِوان معٲفی کرنہٕ، رۄبس یِوان دُعہٕکۍ ذٔریعہٕ منٛگنہٕ، رۄبا مےٚ کر معاف یُس مےٚ گۄناہ گوٚو۔ توبہٕ گوٚو رجوع کرُن، واپس یُن، نٲدِم گژھُن رۄب سٕنٛدِ دربار، اعتراف تقصیر کرُن پننہِ جایہِ، معٲفی گٔے الگ، سُہ گوٚو استغفار۔ توے گژھِ استغفار منٛگُن، کیازِ استغفار ٲسۍ کران محمد رسول اللہ۔ أکِس رٮ۪وایتس اندر آمُت، 70 پھِرِ ٲسۍ دۄہس اندر استغفار کران رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیِس رٮ۪وایتس اندر آمُت، 100 پھِرِ ٲسۍ کران، 100 پھِرِ ٲسۍ استغفار کران۔ مگر یُتھُے یہِ بندٕ توبہٕ چھُ کران، رجوع کران، یوٗ ٹرن نِوان پننیو گۄناہو نِش، 20 ؤری گٔے، 30 ؤری گٔے گۄناہن اندر، رٲژ اندر گۄناہ، دۄہلہِ اندر گۄناہ، مگر بوٗزُن فرمانِ رسول صلی اللہ علیہ وسلم، بوٗزُن فرمانِ اللہ جل شانہ جل ذکرہ۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ روایت کران، فرماوان، یُس یہِ توبہٕ چھُ، رۄب چھُ توبس پسند کران، رۄب چھُ توبس پسند کران۔ کوٗتاہ پسند کران؟ یہِ فرمووُکھ حدیثس اندر، ان اللہ یبسط یدہ باللیل لیتوب مسیء النہار۔ رٲژ اندر چھُ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ بیٚہوان پروردگار۔ اللہ اکبر۔ پھٔہلاوان پنٕنۍ دستِ مبارک رۄبِ کائنات، سۄ عظیم ذات، منزہ تہٕ پاک ذات، ہر کُنہِ عٲبہٕ نِش تہٕ ہر کُنہِ نۄقصہٕ نِش پنٕنۍ دستِ مبارک پھٔہلٲیِتھ روزان۔ کمہِ خٲطرٕ؟ لیتوب مسیء النہار۔ یِمو میانیو بندو منٛز ما آسہِ کٲنٛسہِ دۄہلہِ گۄناہ گوٚمُت، رٲژ اندر کرٮ۪س مغفرت پروردگار۔ پیاران چھُ آسان رۄب، کر کرِ میون بندٕ توبہٕ، مغفرت کرن وول بنٮ۪س۔ توبہٕ کرِ، پیاران چھُس آسان پروردگار، پیاران آسان۔ اکھ گوٚو دُنیاہَس اندر چھِ أسۍ کٲنٛسہِ اِنسانَس تکلیٖف واتان، سُہ چھا پیاران آسان؟ سُہ چھُ یَتھ آسان پیاران، أمِس کرٕ ہم بہٕ بدلہٕ۔ مگر رۄب آسان پیاران، یہِ کر یِیہِ گۄناہ گار، یہِ کر یِیہِ 30 ؤرین، 40 ؤرین، 60 ؤرین گۄناہ کرن وول میانہِ دربار، بہٕ کرس مغفرت۔ لیتوب مسیء النہار۔ یہِ چھا رٲژٕے اندر یوت بیٚہوان رۄب العالمین اتھٕ پھٲلٲیِتھ؟ نہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ویبسط یدہ بالنہار۔ دۄہلہِ تہِ پنٕنۍ دستہِ مبارک پھٲلٲیِتھ بیٚہوان پروردگار۔ پنٕنۍ دستہِ مبارک پھٲلاوان دۄہلہِ تہِ رۄب العالمین۔ کمہِ موٗجوٗب؟ لیتوب مسیء اللیل۔ رٲژ اندر آسن أمِس میٲنِس بندس گۄناہ گٔمٕتۍ، وَلہٕ دۄہلہِ ما کرِ توبہٕ، مغفرت کرٮ۪س پروردگار۔ پیاران چھُس آسان رۄب العالمین۔ یہِ کوٚت تام چھُ؟ حتی تطلع الشمس من مغربها۔ یوٚتام نہٕ مغرب کِنۍ آفتاب طلوع گژھِ، توٚتام روزِ پنٕنۍ دستہِ مبارک پھٲلٲیِتھ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚتنَس چھُ مفسرین کرام لیکھان کہِ ییٚلہِ اللہ تعالیٰ اَتھٕ پھٲلٲیِتھ چھُ، وۄنۍ ییٚلہِ کانٛہہ بندٕ گژھِ، رۄب چھُس پیاران اَتھٕ پھٲلٲیِتھ، ییٚلہِ وۄنۍ کانٛہہ بندٕ گژھِ أمِس نِش، سُہ یی نہٕ واپس مُفلِس بٔنِتھ، تٔمِس بنایہِ غنی پروردگار ہر کُنہِ لحاظ۔ اللہ تعالیٰ کرٮ۪س قناعت عطا، رب العالمین کرٮ۪س برکت عطا، ییٚمِچ تہِ ضروٗرت چھس تہِ کرٮ۪س عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ کوٚت تام روزِ؟ یوٚتام نہٕ مغرب کِنۍ طلوع گژھِ آفتاب۔ ییٚتنَس چھُ اکھ کتھ مےٚ یہِ تہِ وَنٕنۍ تۄہہِ کہِ یہوٗدیو وَنیٛاو، وقالت الیہود ید اللہ مغلولہ۔ ہے، اللہ تعالیٰ سٕنٛدۍ اَتھٕ چھِ بنٛد، نعوذ باللہ۔ ہاں؟ اللہ تعالیٰ ہن کوٚرُکھ رد، دوٚپنکھ، کیٛاہ چھِ وَنان اللہ تعالیٰ سٕنٛدۍ اَتھٕ چھِ بنٛد؟ اَتھٕ پھٲلٲیِتھ چھُ ذاتِ ذوالجلال حضرت اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اَتھٕ پھٲلٲیِتھ چھُو پروردگار۔ اور بیٛاکھ کتھ وَنہٕ بہٕ ییٚتنَس، گوٚو ثٲبت گوٚو، زٕ دستہِ مبارک چھُ رۄبِ کائناتس۔ کٔژ؟ مگر اَسہِ چھُ اکھ دٔچھِنۍ، بیٛاکھ کھووٕرۍ۔ رۄبس چھِ دۄشوے دٔچھِنۍ۔ رۄبس چھِ، اور دۄشوے دستہِ مبارک چھُ پھٲلاوان پننٮ۪ن بندن خٲطرٕ پروردگار۔ ییٚلہِ وۄنۍ رۄب اورے دستہِ مبارک پھٲلٲیِتھ چھُ، تیٚلہِ کوٗتاہ بدقسمت چھُ یہِ انسان، یہِ چھُنہٕ أمِس رۄبس برونٛٹھ کُن گژھان۔ رۄب چھُس آلو کڑان، وَلہٕ میانہِ دربار، رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر تہِ۔ کیٛاہ چھُس آلو کڑان؟ من یدعونی فاستجیب لہ۔ اے غفلتس اندر شۄنٛگن والیو، اے رٲژ اندر آرام تراون والیو۔ شخص چھُ، یہِ چھُ رٲژ ہٕنٛز 1 بجہِ تام، 2 بجہِ تام فیس بُکس پٮ۪ٹھ آسان۔ یہِ چھُ 1:30 بجہِ تام، 3 بجہِ تام فیس بُکس پٮ۪ٹھ آسان، چلاوان آسان ریٖلہٕ، YouTube, what's app, face book. مگر ییٚمہِ ساتہٕ نزول کرن اللہ تعالیٰ آسمانِ دُنیاہس پٮ۪ٹھ، کما یلیق بجلالہ، یِتھ پٲٹھۍ تہنٛدِس شانس لایق چھُ، آسمانِ دُنیاہس پٮ۪ٹھ نزول کرن پروردگار۔ امہِ پتہٕ آلو کڑن پننٮ۪ن بندن۔ کُس چھُ مےٚ منگن وول، وٕنکٮ۪س کرٮ۪س عطا پروردگار، وٕنکٮ۪س کرِ أمۍ سُنٛد دعا قبول ذاتِ ذوالجلال حضرت اللہ۔ اکھ گوٚو یہِ، بیٚیہِ، من یستغفرنی فاستغفر لہ۔ کُس مےٚ بنہِ مےٚ معٲفی منگن وول، معاف کرٮ۪س ذاتِ ذوالجلال حضرت اللہ۔ نافرمٲنی چھت کٔرمٕژ پروردگار سٕنٛز 20 ؤرین، 30 ؤرین، 40 ؤرین۔ ناراض چھُتن کوٚرمُت پروردگار، مگر اورے چھُے آلو کران رب العالمین۔ اے میانہِ نافرمان بندہ، ولہٕ مہ گژھ مایوس، لا تقنطوا من رحمت اللہ۔ ادٕ چھِ 40 ؤرین غلط گوٚمُت، از آیہِ نہٕ چشمہٕ کھولنہٕ 20 ؤرین، 25 ؤرین، 30 ؤرین۔ ولہٕ رۄب چھُے پیاران، رۄب چھُے آلو کڑان رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر، یتھ اندر غفلتٕچ نِندٕر چھُکھ تراوان۔ ولہٕ منٛگ میانہِ دربار، سارنٕے ہٕنٛدٮ۪ن گۄنہن کری مغفرت ذاتِ ذوالجلال حضرت اللہ۔ یُتُے یوتا سوال کۭتیاہ چھی؟ پریشٲنی کۭژاہ چھے؟ پریشٲنیو چھُے نال وولمُت، مصیبتو چھُے نال وولمُت، بٮ۪ماریو چھُے نال وولمُت۔ ولہٕ مہ گژھ مایوس، ڈاکٹرو کوٚرا انکار، دُنیہکیو یِمو حکیٖمو کوٚرا انکار، دیُتکھا یِمو لا علاج قرار؟ نہ، نہ۔ ژٕ پاو یاد، اکھ ذات چھِ سۄ ذات، اکھ دربار چھُ سُہ دربار، ییٚتہِ نہٕ کٕہٕنۍ تہِ بٮ۪مار چھُ لا علاج۔ ساروٕے کمپنیو ٹھُکروکھا، کُنہِ جایہِ چھُے نہ جاب میلان، کُنہِ جایہِ چھُے نہ موٚزوٗرۍ میلان۔ سٲری چھِ دپان، ہے، ژٕ لگکھ نہٕ کینٛہہ، ہٮ۪کان چھُکھ نہٕ زیٖنِتھ کینٛہہ، مگس یِمن دُنیہکٮ۪ن لُکن برونٛہہ کنہِ پنٕنۍ اتھٕ پھٲلاوان۔ یِم چھِ دکہٕ دِوان، یِم چھِ پامہٕ دِوان، یِم چھِ چون عزت أکِس جایہِ تہِ تہٕ بیٚیِس جایہِ تہِ کٕنان۔ وَلہٕ یہِ میانہِ دربار سوال کر، میانہِ دربار کُس سوال چھُے؟ رزقہٕ دٔسۍ چھُکھ پریشان، رزق کری عطا ذاتِ ذوالجلال حضرت اللہ۔ پریشٲنیو چھُ کھیوٚمُت، پریشٲنیو چھُے نال وولمُت، کورِ مول تہِ پریشان، گوٚبرٕ مول تہِ پریشان۔ ما گژھ پریشان۔ کٔمۍ چیٖزن چھُ پریشان کوٚرمُت؟ وَلہٕ رۄبے چھُے، آلوے چھُے رۄب کران، من یسألنی، کُس بنہِ مےٚ وٕنکٮ۪س سوال کرن وول؟ عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ ژٕ کٕمو غمو کھیوٚمُت؟ ژٕ کٕمو پریشٲنیو کھیوٚمُت؟ رۄب سُنٛد دربارے چھُ یَلہٕ۔ گٔیا سٲری دربار بنٛد؟ گژھِ؟ گٔیا سٲری دروازٕ بنٛد؟ گژھِ نا؟ ہمساین تہِ کوٚرا انکار؟ رشتہٕ دارن تہِ کوٚرا انکار؟ دوستن یارو تہِ کوٚرا انکار؟ مگر انکار چھُے نہٕ گوٚمُت در دربارِ حضرت اللہ۔ اتہِ نہ چھُنہٕ کٲنٛسہِ انکار، اتہِ حض چھُ سارنٕے ویلکم۔ اتہِ حض چھُ گۄناہ گارن ویلکم، اتہِ چھُ کفارن تہِ دِوان ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ چھَنہٕ چانہِ کتھے، ژٕ ایمان وول چھُکھ، ژٕ دیندار چھُکھ، ژٕ اسلام پرست چھُکھ، ژٕ نے گوٚژھُکھ نہٕ مایوس گژھُن۔ تتہِ کوٚر تِمن متعلق بیان رۄبِ کائناتن۔ ییٚلہِ یِم کفار ٲسۍ ناوِ اندر، کشتی اندر کھسان، ییٚلہِ طوفان اوسُکھ یِوان، یِم ٲسۍ مخلصن دعوت دِوان اللہ تعالیٰ ہس، دعا کران در دربارِ حضرت اللہ۔ یِمن کفارن، یِم کفار ٲسۍ منگان رۄبس، رۄبا، وٕنکٮ۪س ہیٚکی نہٕ اَسہِ لات بچٲیِتھ کینٛہہ، وٕنکٮ۪س ہیٚکی نہٕ اَسہِ منات بچٲیِتھ کینٛہہ، وٕنکٮ۪س ہیٚکی نہٕ اَسہِ عُزا بچٲیِتھ کینٛہہ، وٕنکٮ۪س ہیٚکنَے نہٕ اَسہِ 360 پتٕلۍ بچٲیِتھ۔ وٕنکٮ۪س اگر ییٚمہِ طوفان تل ہیٚکہِ بچٲیِتھ، سُہ ہیٚککھ ژٕے بچٲیِتھ۔ رۄب اوس یِہُنٛد آلو تہِ بوزان، یِمن تہِ اوس اللہ تعالیٰ بچاوان، نجات دِوان ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ یِمن کٲفرن اوس امہِ مُصیبتہٕ تل آزاد کڑان پروردگار، ژےٚ تہٕ مےٚ کڑِ نا؟ یِمے کٲفر، أسے مسلمان، أسے قریب تِہنٛدِ کھۄتہٕ چھُ رۄبس، اسہِ تہِ کڑِ یِمو بٮ۪ماریو تل، یِمو پریشٲنیو تل آزاد ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مقصد چھُ میون وننُک یہِ، رۄب چھُ سٮ۪ٹھاہ خۄش گژھان، رۄب چھُ سٮ۪ٹھاہ خۄش گژھان ییٚلہِ بندٕ چھُ توبہٕ کران، ییٚلہِ بندٕ چھُ رجوع کران اللہ تعالیٰ ہس کُن، تمہِ ساتہٕ چھُ سٮ۪ٹھاہ خۄش گژھان ذاتِ ذوالجلال حضرت اللہ۔ کوٗتاہ خۄش چھُ گژھان۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، انس بن مالک رضی اللہ تعالیٰ عنہ راوی فرماوان، کوٗتاہ خۄش چھُ گژھان اللہ تعالیٰ، رۄب کوٗتاہ خۄش چھُ گژھان ییٚلہِ اکھ بندٕ چھُ توبہٕ کران۔ کہِ اکھ شخص، یہِ چھُ أکِس صحراہس اندر نیران، جنگلس اندر نیران، امہِ پتہٕ چھُ اتہِ آرام تراوان، أمِس چھُ اوٗنٹنہِ پٮ۪ٹھ کینٛہہ پنُن ساز و سامان رختِ سفر خٲطرٕ زادِ راہ آسان، ییٚمہِ سۭتۍ یہِ بٔچِتھ ہیٚکہِ اتھ سفرس اندر۔ یہِ چھُ آرام تراوان، اوٗنٹِنۍ تہِ تھاوان أتنٕے شاندس نِش۔ یہِ چھُ ہُشار گژھان، اتہِ چھَنہٕ اوٗنٹنی کُنہِ نٔنۍ۔ یہِ چھُ گژھان پریشان و پشیمان۔ ہے، بہٕ کوٚت گژھٕ؟ بہٕ نے بچی نہٕ، نہ چھم تریش، نہ چھُم کھٮ۪ن، نہ چھُم چٮ۪ن۔ بیاب و گیا وادی اندر چھُس، ییٚتہِ چھُنہٕ کِہیٖنۍ، گژھٕ کوٚت؟ یہِ چھُ دپان پانو وۄنۍ مرکھ۔ یہِ چھُ اورٕ یورٕ کران، ییٚتہِ ہوٚت، ییٚتہِ ودان، رِوان۔ یہِ چھُ دپان پانو وۄنۍ چھُے نہٕ ژےٚ بچُن، بچنٕکۍ چانسٕے چھُے نہٕ، وۄنۍ چھُے ژےٚ مرُن۔ یقیٖنی چھُے ژےٚ وۄنۍ مرُن۔ أمِس چھِ یِتھَے پٲٹھۍ ودان ودان نِندٕر پٮ۪وان۔ یُتھُے یہِ ہُشار گژھان بیٚیہِ، یہِ لبان أمِس اوٗنٹنہِ پننِس شاندس پٮ۪ٹھ۔ یُتھُے یہِ پننِس شاندس پٮ۪ٹھ أمِس اوٗنٹنہِ لبان، یہِ گژھان سٮ۪ٹھاہ خۄش۔ یہِ کران شُکر رب العالمینس کُن اور امہِ پتہٕ اعلان کران، اللہم انت عبدی وانا ربک، اے میانہِ رب، ژٕ چھُکھ میون بندٕ، بہٕ چھُسے چون معبوٗد۔ أمِس چھُنہٕ خوشی سۭتۍ روزان حٮ۪س، أمِس چھِ ییٖژاہ خوشی گژھان، أمِس چھُنہٕ خیال روزان بہٕ کیٛاہ وَنہٕ أمِس رۄبَس۔ یہِ چھُ وَنان رۄبسٕے، اللہم انت عبدی، ژٕ چھُکھ میون بندٕ، وانا ربک، بہٕ چھُسے چون معبوٗد، بہٕ چھُسے چون رۄب۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، یوٗتاہ یہِ بندٕ اَمہِ ساتہٕ خۄش چھُ گژھان، اَمہِ کھۄتہٕ زیادٕ خۄش چھُ تَمہِ ساتہٕ پروردگار گژھان، ییٚمہِ ساتہٕ اکھ گۄناہ گار چھُ توبہٕ کران۔ ییٚمہِ ساتہٕ اکھ گۄناہ گار چھُ توبہٕ کران۔ مدارج السالکین چھِ کتاب لیچھمٕژ امام ابن القیم رحمہ اللہ۔ یِم اتھ اندر انان اکھ واقعہ اکھ سمجھاونہٕ خٲطرٕ۔ دپان، موج اکھ ٲس بچس لایان، موج اکھ ٲس بچس مار پیٖٹ کران، یہِ اوس سٮ۪ٹھاہ کرٛٮ۪کہٕ دِوان یہِ بچہٕ ودان ودان، انتہٲیی زیادٕ۔ یُتھُے یہِ ودان چھُ، ودان ودان کٔر أمِس سٮ۪ٹھاہ مار پیٖٹ ماجہِ۔ امہِ پتہٕ کوٚڑُن پننہِ گرٕ، دروازٕ تھووُن بنٛد، گرٕ اندر کوٚڑُن نٮ۪بر، دوٚپنس، دفع گژھ ژٕ میانہِ گرٕ منٛز۔ یہِ درٛاو، یہِ بچہِ، یہِ چھُ ودان ودان، تھوڑا دوٗر گوٚو، گژھِ کوٚت؟ اہن حظ، ماجہِ ترٛٲوِتھ گژھِ کوٚت؟ گرٕ ترٛٲوِتھ گژھِ کوٚت؟ بیٚیِس گرس ما ہیٚکہِ أژِتھ؟ یہِ درٛاو، یہِ چھُ ودان، یہِ چھُ رِوان، مگر ژۄپٲرۍ چھُ نظر ترٛاوان۔ اتہِ چھُس نہٕ کانٛہہ خیال یِوان، بہٕ کوٚت گژھٕ؟ بہٕ کتھ گرس گژھٕ؟ مےٚ کُس کرِ ایٚکسیٚپٹ؟ یہِ چھُ لۄکُٹ بچہِ۔ نِندٕر دروازٕ نیٚبرٕ کنہِ۔ پہرا گوٚو، موج درٛاے نٮ۪بر۔ یُتھُے یہِ موج نٮ۪بر درٛاے، أمۍ ترٛوو دروازٕ یَلہٕ، اَتہِ وُچھُن پنُن بچہِ، أمِس نِندٕر پیٚمٕژ دروازٕ کِس ہنٛگس نِش، دروازس نِش۔ یہِ موج أمِس پان ترٛاوان پٮ۪ٹھٕ، یہِ أمِس کھۄنہِ رٹان۔ یہِ چھِ أمِس ونان، کٲشِر پٲٹھۍ ونہٕ بہٕ، لٔج سیا بلاے۔ کٲشِر پٲٹھۍ ونہٕ بہٕ، ژےٚ لوٚگ یا میون زُو؟ وَنیٛا مےٚ نہ، مہ کھال مےٚ شرارت۔ وَنیٛا مےٚ نہ، مہ کر میٲنۍ مخالفت۔ وَنیٛا مےٚ نہ، مہ کر یِم غلط کامہِ۔ ٲسے نہ ونان، مہ کھال مےٚ شرارت۔ وٕچھتا وۄنۍ، کوٚت گژھکھ؟ مےٚ ورٲے چھُے کُس؟ موج چھِ ونان نیٚچوِس، مےٚ ورٲے چھُے کُس؟ گژھکھ کوٚت؟ واپس اوسُے نا مےٚ نِش یُن۔ اس لیے مےٚ ٲسۍ زِ نہٕ شرارت کھالان۔ اور أمِس چھِ نالہٕ متہِ پننِس سیٖنَس سۭتۍ یہِ موج رٹان، تَمہِ پتہٕ چھَس اندر ژانان، أنٛدرٕ کنہِ چھَس کھٮ۪ن چٮ۪ن کھیٛاوناوان پننہِ اَتھٕ سۭتۍ، اوٚش چھَس وتھراوان، نالہٕ متہِ چھَس بار بار کران، مۄنہِ چھَس کران۔ یہِ چھِ موج۔ سُہ رۄب، یُس رۄب رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمِس أمِس أکِس ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ ساسہٕ بوٚد درجہِ ہیوٚر محبت پننٮ۪ن بندن سۭتۍ۔ سُہ ٹھُکرایا پننِس بندس ییٚلہِ دروازس پٮ۪ٹھ یی؟ یہِ رۄب ٹھُکرایا پننِس بندس ییٚلہِ یہِ گۄناہ گار بندٕ نافرمٲنی کٔرِتھ یِیہِ رۄب سٕنٛدِ دربار؟ رۄب دپیا أمِس دفع گژھ نہٕ اندر؟ رۄبے چھُ ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ محبت کران۔ رۄبے چھُ ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ محبت کران أمِس پننِس بندس سۭتۍ۔ گوٚو اللہ تعالیٰ چھُ سٮ۪ٹھاہ محبت کران اتھ توبس سۭتۍ۔ توبہٕ کرن وٲلۍ گٔژھۍ بنٕنۍ انسان، توبہٕ کرن وٲلۍ گٔژھۍ بنٕنۍ یِم مسلمان۔ اور اللہ تعالیٰ ہن کیٛاہ کوٚر بیان؟ فرموون، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ اے میانیو بندو، ون حس یِمن میانٮ۪ن بندن یا رسول اللہ صلی اللہ علیہ وسلم، یِمو پننٮ۪ن نفسن پٮ۪ٹھ چھُ ظُلم کوٚرمُت، یِمن سٮ۪ٹھاہ زیادٕ غلط گوٚمُت پننٮ۪ن زندگی ہٕنٛدٮ۪ن ایامن اندر، دوٚپُکھ، لا تقنطوا من رحمۃ اللہ، ما گٔژھِو نا اُمید اللہ تعالیٰ سٕنٛدِ رحمت نِش، ما گٔژھِو نا اُمید در دربارِ حضرت اللہ۔ رۄبس ورٲے چھُو کُس یُس تُہنٛدٮ۪ن گۄنہن معاف کرن وول بنہِ؟ رۄبس ورٲے چھُو کُس یُس تُہنٛدٮ۪ن عٲبن پردٕ پوشی کرن وول بنہِ؟ رۄبس ورٲے کُس چھُو یُس تۄہہِ سہارٕ دِنہٕ وول بنہِ؟ رۄبس ورٲے چھُو کُس ییٚمِس کُن تُہۍ واپس گٔژھِو؟ سُہ چھُو صرف اکھ ذات، سُہ گوٚو ذاتِ ذوالجلال حضرت اللہ۔ مگر یہِ توبُک دروازٕ یِم چھِ یَلہٕ تھٲمٕتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کیٛازِ یَلہٕ تھٲمٕتۍ؟ اَمیُک وجہ کیٛاہ؟ یہِ کوٚر بیان حدیث مبارکہس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ شیطان دیُت کور پروردگارن، ییٚلہِ شیطان دیُت کور پروردگارن، أمِس آیہِ نٲلۍ لعنت ترٛاونہٕ، رۄب بچٲیِن اَسہِ سارنٕے۔ ان الشیطان قال، شیطان لوٚگ وننہِ کٔمِس؟ رۄبس۔ دوٚپنس، وعزتک یا رب، قسم حض چھُم چانہِ عزتُک اے میانہِ رۄبہٕ۔ شیطان تہِ کٔمۍ سُنٛد قسم ہاوان؟ رۄبہٕ سُنٛد۔ مُسلمان کۄٹھیُک قسم ہاوان۔ مُسلمان پننہِ جوٲنی ہُنٛد قسم ہاوان، یۄس روزن واجیٚنۍ چھے۔ مٲلۍ سُنٛد قسم، ببہٕ سُنٛد قسم، ماجہِ ہٕنٛزِ قبرِ ہٕنٛز درٕے۔ ہاں؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، من کان حالفا فلا یحلف الا باللہ۔ ییٚمِس قسم آسہِ سُہ ہاوُن، سُہ مہ ہٲیِن قسم، صرف کٔمۍ سُنٛد ہٲیِن قسم وۄنۍ؟ ییٚلہِ تٔمِس ضروٗرت پیٚیہِ، تیٚلہِ ہٲیِن قسم کٔمۍ سُنٛد؟ اللہ تعالیٰ۔ من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ رۄبس ورٲے کٲنٛسہِ ہُنٛد قسم ہوو، تٔمۍ کوٚر شرک۔ یہِ چھَنہٕ پَیی مُسلمانَس۔ شیطان وَنان، قسم چھُم چون، اے میانہِ رۄبہٕ، قسم چھُم چانہِ عزتُک۔ شیطان تہِ وَنان رۄبَس، بہٕ بَنووتھ ژےٚ، سورُے بَنووُتھ ژےٚ۔ کٲشُر مُسلمان دَپان، مےٚ چھُ یہِ نیٚچوٗ فلٲنۍ جایہِ میلیومُت، مےٚ چھُ یہِ مٔنٛگۍ مٔنٛگۍ اوٚنمُت فلٲنۍ جایہِ۔ شیطان یُس ڈالان أمِس، سُہ وَنان پانہٕ، دَپان، نہ، بہٕ بَنووُس رۄبنٕے، میون رۄب، میون خالق اللہ۔ مگر یہِ اِنسان، یہِ مُسلمان وَنان، دَپان، مےٚ چھُ یہِ مٔنٛگۍ مٔنٛگۍ اوٚنمُت فلٲنۍ جایہِ، دٔچھ گٔنٛڈِتھ، ہا؟ انا للہ و انا الیہ راجعون۔ یہِ شیطانن ہوو قسم رۄبس، دوٚپنس، ییٚمِس انسانس پٮ۪ٹھ ژےٚ بہٕ گمراہ کوٚرتھس، اے میانہِ رۄبا، ییٚمِس آدمس پٮ۪ٹھ ژےٚ بہٕ گمراہ کوٚرتھس، قسم چھُم وۄنۍ چانہِ عزتُک، لا ابرح اغوی عبادک ما دامت ارواحہم فی اجسادہم۔ قسم چھُم چانہِ عزتُک، بہٕ نے کرکھ ابن آدم گمراہ، تیٖتِس کالس روزکھ گمراہ کران، پتے روزکھ تیٖتِس کالس، ییٖتِس کالس یِہنٛدٮ۪ن جسمن اندر روح چھُ، تیٖتِس کالس چھُ پتے روزان شیطان۔ ساروی کھۄتہٕ زیادٕ اٹیک ییٚمہِ ساتہٕ شیطان چھُ کران، سُہ گوٚو مرنٕکۍ ٹایمہٕ۔ مرنٕکہِ وقتہٕ چھُ ساروی کھۄتہٕ زیادٕ اٹیک کران کٔمِس پٮ۪ٹھ؟ بلکہِ زور وار ہٮ۪کان شیطان گٔژھِتھ، اگر نہٕ ایمان آسٮ۪س، اگر نہٕ دُنیاہس اندر ایمانس آسن رٲچھ کٔرمٕژ، اگر نہٕ پننہِ زندگی اندر تقوہس آسن رٲچھ کٔرمٕژ، اگر نہٕ اعمال صالحات آسن کرِمژ۔ شیطان کیٛاہ ونان؟ بہٕ کرکھ یِم گمراہ، بہٕ روزکھ یِم گمراہ کران، یِم کرکھ بہٕ نافرمٲنی اندر مبتلا۔ قال الرب، رۄبن ووٚنُس واپس، دوٚپنس، "ہو، ژٕ کرِہکھا یِم انسان گمراہ، ابن آدم گمراہ؟ بہٕ تہِ چھُسے ونان، وعزتی وجلالی، قسم چھُ مےٚ پننہِ عزتُک بیٚیہِ پننہِ جلالتُک۔" ہُمۍ ہوو اَکُے قسم، دوٚپنس، "قسم چھُم چانہِ عزتُک۔" مگر رۄبن فرمووُس، "قسم چھُم پننہِ عزتُک بیٚیہِ پننہِ جلالتُک، لا ازال اغفر لہم ما استغفرونی۔" بہٕ روزٕ یِمن بندن تیٖتِس کالس مغفرت کران، ییٖتِس کالس مےٚ یِم مغفرت روزن منگان۔ رۄبن ہوو قسم پننہِ عزتُک، پننہِ جلالتُک۔ دوٚپنس، بہٕ روزے، ژٕ کرُکھ گمراہ، مگر بہٕ تہِ روزٕ تیٖتِس کالس مغفرت یِمن کران، ییٖتِس کالس یِم مےٚ مغفرت روزن۔ مگر کۭتِس کالس؟ ان اللہ یقبل التوبہ عن العبد حتی یغرغر، فرمو رسول اللہ صلی اللہ علیہ وسلم۔ غرغر، یہِ کتھ چھِ ونان؟ اتھ چھِ ونان ابن القیم رحمہ اللہ، فرمان، یہِ چھُ سُہ مراد، کۭتِس کالس روزِ توبہٕ قبول کرن پروردگار، کۭتِس کالس روزِ مغفرت کرن پروردگار، ییٖتِس کالس نہٕ أکِس انسانس غرغر گژھِ۔ تہِ کیٛاہ مطلب گوٚو؟ اکھ شخص چھُ مرنس تیار، اکھ شخص چھُ مرنس تیار، أمِس چھُ زُو کھسان۔ أمِس شخصس چھُ یِوان ٲسس منٛز ترٛاونہٕ ژٲپِتھ کینٛہہ، یا نرم چیٖز، یا قہوٕ، تریشہِ دام۔ یہِ چھُ زیٚوِ سۭتۍ تتھ آسان اورٕ یورٕ پھِران، مگر بۄن چھُنہٕ آسان ہٮ۪کان وٲلِتھ۔ یہِ چھُ اکھ موقعہٕ یِوان أکِس انسانس، ییٚمِس انسانس یہِ تکبر، یہِ غروٗر پننہِ جوٲنی پٮ۪ٹھ، پننِس یتھ جاہ و حشمتس پٮ۪ٹھ چھُ آسان، وقت اکھ چھُ واتان، یہِ چھُ زیٚوِ سۭتۍ آسان پھِران دانس، زیٚوِ سۭتۍ آسان پھِران تریشہِ، مگر بۄن کُن چھُنہٕ ہٮ۪کان وٲلِتھ۔ ایک وقت یہ بھی آتا ہے، اس وقت کے لیے تیار کرو۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٖتِس کالس نہٕ یہِ حالت گژھِ أکِس انسانس، تیٖتِس کالس روزِ مغفرت کران پروردگار۔ امہِ پتہٕ یُتھُے یہِ مغفرت منگہِ، پتہٕ کرِ نہٕ أمِس مغفرت اللہ تعالیٰ، نہ ہیٚکہِ منٛگِتھٕے۔ ترٛےٚ چیٖز کٔرِکھ بیان حدیث مبارکہس اندر۔ اکھ گوٚو یہِ، دوٚیِم، یوٚتام نہٕ مغرب کِنۍ طلوع گژھِ کیٛاہ؟ آفتاب، پتہٕ لگہِ نہٕ انسان سُنٛد توبہٕ کُنے۔ ترٛیٚیِم چیٖز، یِم گٔے زٕ۔ ترٛیٚیِم چیٖز گوٚو، ییٚلہِ یہِ موتُک فرشتہٕ وٕچھِ، حدیثس اندر چھُ آمُت، تمہِ ساتہٕ تہِ اگر انسانن توبہٕ کوٚر، کینٛہہ کرٮ۪س نہٕ معاف اللہ تعالیٰ۔ یُتھُے یہِ موتُک فرشتہٕ وٕچھِ، أسۍ ما چھِ ہٮ۪کان فرشتہٕ وٲتِتھ وٕچھِتھ؟ تمہِ ساتہٕ چھُ اللہ تعالیٰ سُہ پردٕ تھوٚد تُلان۔ ییٚلہِ یہِ موتُک فرشتہٕ چھُ یِوان، وٕچھان چھُ انسان أمِس فرشتس، وٕچھان چھُ أمِس یہِ انسان۔ اور تیٖتِس کالس روزِ أمِس معاف کران اللہ تعالیٰ، ییٖتِس کالس نہٕ یہِ موت کِس فرشتس تہِ وٕچھِ۔ اور ایک وقت آنے والا ہے، یِم ترٛٮ۪شوَے چیٖز گژھن کہِ أسۍ تہِ آسو تِمو منٛز۔ ییٖتِس کالس اَکہِ ساتہٕ یی اَسہِ تہِ ترٛاونہٕ ٲسس، مگر بۄن ہٮ۪کو نہٕ وٲلِتھ، اَمہِ برونٛہہ چھُ توبہٕ کرُن۔ وقت واتہِ اَسہِ تہِ، ہم بھی دیکھیں گے اپنے آنکھوں سے موتُک فرشتہٕ۔ تَمہِ ساتہٕ وَنہٕ ہاو أسۍ، وۄنۍ ہتا پانہ گٔمٕژ اَسہِ یہِ حقیٖقت ہا وٲژٕے برونٛٹھ کُن۔ انسان دپہِ، حقیقت چھِ پٔزۍ پٲٹھۍ یہِ کیٛاہ یہِ، بہٕ کیٛاہ کرٕ وۄنۍ، مےٚ کیٛاہ کوٚر پننہِ زندگی اندر؟ مگر امہِ ساتہٕ أمۍ سٕنٛز ندامت، أمۍ سُنٛد افسوس، أمِس دی نہٕ کانٛہہ فٲیدٕ۔ اس سے پہلے توبہ کرنا، امہِ کھۄتہٕ برونٛہہ چھُ توبہٕ کرُن۔ اور اللہ تعالیٰ چھُ توبہٕ قبوٗل کرن وول۔ رۄبس چھِ یِمے پسنٛد، کٕم؟ یِم توبہٕ کرن۔ کل بنی آدم خطاء و خیر الخطائین التوابون۔ اگرچہ کلام چھُ، مگر معنی چھُ صحیح۔ ہر کانٛہہ بنی آدم یُس چھُ، یہِ چھُ خطا زد، مگر بہتریٖن گۄناہ گار کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم۔ گۄناہ گارو منٛز بہتریٖن گۄناہ گار۔ اللہ اکبر۔ گۄناہ گار تہِ چھا کانٛہہ بہتریٖن گۄناہ گار؟ فرموکھ، تِم گۄناہ گار چھِ بہتریٖن گۄناہ گار، یِم التوابون، یِم توبہٕ کرن وٲلۍ چھِ آسان۔ تِم چھِ ساروٕے کھۄتہٕ بہتریٖن۔ یِم توبہٕ کرن وٲلۍ چھِ آسان، تِم چھِ ساروٕے کھۄتہٕ بہتریٖن۔ توبس چھِ ترٛےٚ شرط۔ وقت چھُ کم۔ توبس چھِ ترٛےٚ شرط۔ کٔژ؟ ترٛےٚ۔ قبوٗل گژھنہٕ خٲطرٕ۔ گۄڈٕنیُکُے شرط، انسان گژھِ نٲدِم گژھُن گۄڈٕ۔ انسانس گوٚژھ یہِ احساس گژھُن، بہٕ چھُس غلط، مےٚ گٔے غلطی، مےٚ کوٚر گۄناہ۔ یہِ گوٚژھ رجوع کرُن امہِ پتہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ دوٚیِم، یہِ گژھِ امہِ پتہٕ یہِ گۄناہ ترٛاوُن۔ یہِ گژھِ یہِ گۄناہ ترٛاوُن۔ یہِ نہٕ کینٛہہ، یہِ آسہِ توبہٕ تہِ کران، یپٲرۍ آسہِ منٛگان رۄبس معٲفی تہِ، یپٲرۍ آسہِ کالہٕ پگاہ گۄناہ کران۔ صُبحس آسہِ معٲفی منٛگان، شامس آسہِ بیٚیہِ گۄناہ کران۔ صُبحس آسہِ معٲفی منٛگان، بیٚیہِ آسہِ شامس گۄناہ کران۔ یہِ گوٚو نہٕ توبہٕ، یہِ گوٚو نہٕ استغفار، یہِ گوٚو نہٕ رجوع۔ اور یہِ چھُ دوٚیِم، یہِ گۄناہ چھُ ترٛاوُن، یہِ گۄناہ چھُ ترٛاوُن۔ ترٛیٚیِم چھُ عزم کرُن، مصمم ارادٕ کرُن کہِ بہٕ کرٕ نہٕ وۄنۍ یہِ گۄناہ زٕہٕنۍ تہِ۔ یِہوٚے گوٚو توبہٕ۔ مصمم، مضبوٗط ارادٕ کرُن، وۄنۍ گوٚژھ نہٕ مےٚ یہِ گۄناہ گژھُن، تیٚلہِ کرِ توبہٕ قبوٗل پروردگار۔ رۄبن کیٛاہ کوٚر بیان؟ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان والیو، توبہٕ کٔرِو، مگر کٔرۍزیو توبہ نصوحا۔ توبہ نصوحا کیٛاہ گوٚو؟ عمر بن خطاب رضی اللہ تعالیٰ عنہ کران بیان، فرمان، ییٚلہِ تُہۍ جانورس دۄد چھِو ہٮ۪وان، یوٗتاہ مُشکِل یہِ دۄد یِمو تھنو کِنۍ واپس ژانُن، تیوٗتاہ مُشکِل گوٚژھُے ژےٚ گۄناہ پتہٕ، توبہٕ کرنہٕ پتہٕ اتھ گۄناہس کُن واپس گژھُن آسُن۔ یِہوٚے گوٚو توبہٕ۔ أمِس گژھِ یوٗتاہ مُشکِل، یوٗتاہ اِنسان ناپسنٛد چھُ کران زِندَے نارس اندر وسُن، تیوٗتاہ ناپسنٛد گوٚژھ یہِ توبہٕ پتہٕ اتھ گۄناہس کُن بیٚیہِ واپس گژھُن۔ یِہوٚے گوٚو توبہٕ۔ أتھۍ چھُ توبہٕ ونان۔ اور توبہٕ یُس چھُ، یہِ چھُ گۄناہ گارس پانہٕ کرُن۔ توبہٕ ہیٚکہِ نہٕ اکھ اِنسان بیٚیِس اِنسانس خٲطرٕ کٔرِتھ۔ نہ، توبہٕ ہیٚکہِ نہٕ اِنسان کٔرِتھ بیٚیِس اِنسانس خٲطرٕ۔ یہِ چھُ گۄناہ گارس پانہٕ کرُن، مگر استغفار ہٮ۪کو أسۍ کٔرِتھ۔ ٹھیٖک چھا؟ اہن حظ، اکھ شخص چھُ گۄناہ کران، بیٛاکھ شخص ہیٚکہِ اَہنٛدِ بدلہٕ توبہٕ کٔرِتھ؟ نہ، أمِس چھُ رجوع کرُن اللہ تعالیٰ ہس کُن۔ بیٛاکھ شخص ما ہیٚکہِ اَہنٛدِ بدلہٕ رجوع کٔرِتھ؟ البتہ ییٖژاہن ہیٚکہِ بیٛاکھ شخص کٔرِتھ، سُہ ہیٚکہِ مغفرت منٛگِتھ، سُہ ہیٚکہِ استغفار کٔرِتھ، یِتھ پٲٹھۍ أسۍ استغفار چھِ پننٮ۪ن والدینن خٲطرٕ کران، پننٮ۪ن احباب و اقاربن خٲطرٕ کران، سُے استغفار ہیٚکہِ یہِ یِمن سۭتۍ کٔرِتھ۔ اور استغفارس چھِ واریاہ فوائد۔ اوٚتام اوسُس بہٕ توبہٕ کران بیان، اَسہِ ما گوٚو ژیر؟ وُنہِ چھا کینٛہہ ٹایم؟ چھِ حظ؟ چلو ٹھیٖک چھُ، الحمدللہ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ گرٕ ما چھُ گژھُن؟ چلو الحمدللہ۔ توبس چھِ واریاہ فوائد۔ استغفارس، توبُک بوٗزوٕ تۄہہِ؟ استغفارس چھِ واریاہ فوائد۔ تۄہہِ چھو پتہ وٕنکیٚس چھِنہ خۄشک سٲلی۔ عمر رضی اللہ تعالیٰ عنہُن کٔر اَکہِ ساتہٕ اعلان، نیٖرِو سا سٲری، خۄشک سٲلی گٔے استسقا خٲطرٕ۔ یِتھ پٲٹھۍ وٕنکیٚس چھُ ڈاکٹر عبداللطیف الکندی المدنی حفظہ اللہ، تِمو پوٚر، باقیو علماء کرامو پوٚر، اللہ تعالیٰ کٔرِن سارنٕے حفاظت، رۄب کٔرِن قبوٗل یہِ پننہِ دربار۔ نماز استسقا پٔرٕکھ، لُکو ووٚن، دوٚپُکھ، ہے، یہِ کیٛاہ نمازا؟ پتہٕے ما چھُ قومس؟ اَتھٕ تُلۍ، دوٚپ، ہے، یِم کیٛاہ اُلٹہٕ اَتھٕ کٔرِتھ؟ اوترٕ چھُ اکھ کران کومٮ۪نٛٹ ڈاکٹر صٲبس، دَپان چھِس، ہے، گۄڈٕ کر تہٕ یِم اَتھٕ سیوٚد۔ تٔمِس نہٕ پَیی، ییٚلہِ استسقا خٲطرٕ اَتھٕ چھُ تھوٚد تُلٕنۍ، تَمہِ ساتہٕ چھِ اُلٹہٕ تھٲمٕتۍ پَنٕنۍ دستِ مُبارک رسول اللہ۔ یہِ چھےٚ جہالت۔ ییٚتہِ چھُ اکھ یوٗٹیوٗبر کران کرٹسایز أکِس عٲلمس، یُس PhD کٔرِتھ آسان آمُت، یُس MA BEd کٔرِتھ آسان آمُت مدینہ یونیورسٹی پٮ۪ٹھ۔ یوٗٹیوٗبر چھُ وۄتھان دَپان چھُ، ہے، فلٲنۍ مولوی صٲبن ووٚن یِتھ پٲٹھۍ۔ تٔمِس نہٕ آسان بِچٲرِس وضوٕچ پتہ، تٔمِس نہٕ غسل آسان تگان، سُہ آسان ناپاکٕے، تٔمِس نہٕ غسل تہِ آسان پتہ۔ یِمے چھِ کرٹسایز کران۔ اَمے استسقا خٲطرٕ کٔڑۍ عمر رضی اللہ تعالیٰ عنہُن پنُن قوم۔ مےٚ کھوٗلِو استسقا۔ مگر یُتھُے یِم درٛایہِ، اَتہِ چھُ صرف استغفار کران عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہٕ، أمۍ پٔر نہٕ نٮ۪ماز، نٮ۪ماز تہِ چھُ ثٲبت، أمۍ پٔر نہٕ نٮ۪مازٕے۔ بلکہ أمۍ کوٚر صرف دعا، استغفار۔ رۄبا، أسۍ چھِ استغفار کران چانہِ دربار۔ یُتھُے یِم واپس درٛاے، عمر رضی اللہ عنہ ہسا سوال کران، نہ حض، استسقا حض چھِ أسۍ ہیٚچھنٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلم ہو یِتھ پٲٹھۍ۔ دوٚپنکھ، استسقا برونٛہہ چھُ ضروٗرت، اَسہِ چھُ استغفار کرُن۔ استسقا برونٛہہ چھُ ضروٗرت، یتھ قومس چھُ استغفار کرنٕچ ضروٗرت۔ ییٚلہِ استغفار کرنو سورُے قوم عمر رضی اللہ تعالیٰ عنہ، راوی کران بیان، دپان، کینٛہہ ٹایم گوٚو، بٲرِش لٲج پروردگار۔ گوٚو کمہِ سۭتۍ؟ استغفار سۭتۍ۔ یوٚتام نہٕ قوم پنٕنۍ حالت بدلایہِ، یوٚتام نہٕ قوم تبدیلی انہِ پننِس پانس اندر، گۄنہو نِش روزِ دوٗر، استغفار کرن وول بنہِ، حتیٰ کہ وبا ییٚلہِ گوٚو، وبا ییٚلہِ پھٲلیو، تمہِ ساتہٕ چھُ سلفن نِش ثٲبت، تِم ٲسۍ قومس ونان، استغفار کٔرِو۔ استغفار چھُ ہر کُنہِ علاج۔ حسن بصری رحمت اللہ علیہ نِش چھُ شخص اکھ یِوان، یہِ چھُ خۄشک سٲلی ہُنٛد شکایت کران، خۄشک سٲلی حض گٔے، قحط سٲلی حض گٔے۔ حسن بصری رحمہ اللہ چھُس فرماوان، استغفار کر۔ بیٛاکھ شخص چھُ یِوان، یہِ چھُ ونان حسن بصری رحمہ اللہس، تنگ دستی چھِ، کینٛہہ دعا کٔرۍتو سانہِ خٲطرٕ، أسۍ کیٛاہ کرو؟ حسن بصری رحمہ اللہ فرموس، استغفار کٔرِو سا۔ بیٛاکھ شخص چھُ یِوان، یہِ چھُ دپان، اولادٕے نہ حض چھُنہٕ، اولادِ صالح گوٚژھ دیُن رب العالمین۔ أمِس چھُ ونان حسن بصری رحمہ اللہ، فرمان چھُس، استغفار کر۔ ژوٗرِم شخص آو، أمۍ کوٚر شکایت، باغ تہِ حض گٔے وۄنۍ خۄشک، پھلٕے نہ حض چھُنہٕ نیران۔ دوٚپنَس، استغفار کٔرِو۔ یورٕ گوٚو شاگردو اندر سوال، نہ حض، الگ الگ سوال، الگ الگ مسلہٕ، اَکُے جواب۔ تۄہہِ اَکُے جواب دیُتوٕ یِمن، یہِ کیٛاہ دٔلیٖل؟ فرمووُکھ حسن بصری رحمہ اللہ، تۄہہِ چھُو نا قرآن پوٚرمُت سورۃ النوح، فقلت استغفروا ربکم انہ کان غفارا۔ تُہۍ بٔنِو استغفار کرن وٲلۍ، مغفرت کرن وول چھُو پروردگار، سُہ کرِ تُہنٛدٮ۪ن گۄنہن مغفرت۔ یرسل السماء علیکم مدرارا۔ پوٚرمُت چھُ سورہ نوح، امام صٲبن آسہِ خبر کۭتہِ ہَتہِ پوٚرمُت، اَسہِ ما چھُ سمجھ یِوان، تیٚلہِ ترِ ہا اَسہِ سمجھ۔ آسمان برسایہِ بٲرِش پروردگار، مگر کۄس بٲرِش؟ نفع بخش بٲرِش۔ ییٚلہِ تُہۍ استغفار کرن وٲلۍ بٔنِو۔ یرسل السماء علیکم مدرارا ویمددکم باموال وبنین ویجعل لکم جنات ویجعل لکم انہارا۔ تُہۍ چھِوا مٲلۍ رٔنٛگۍ پریشان، اولادو رٔنٛگۍ پریشان، خۄشک سٲلی نال وولمُت؟ استغفار کرن وٲلۍ بٔنِو، ساروٕے مسلو اندر کڑِو نٮ۪بر پروردگار۔ مگر استغفار ہے کہاں؟ صلاۃ الاستسقاءُک اعلان گوٚو، اکہِ ضلعہٕ پٮ۪ٹھ چھُ بیٚیِس ضلعس اکھ نوجوان نمازِ استسقاء پرنہِ گژھان، فجرس چھُنہٕ پننہِ مسجد اندر آسنٕے۔ اس کی نماز کا، اتھ کیٛاہ اجر دی اللہ تعالیٰ؟ أمۍ سُنٛد دعا کِتھ پٲٹھۍ گژھِ قبوٗل؟ اہن حض، یہِ چھُ اَکہِ ضلعہٕ پٮ۪ٹھ گژھان بیٚیِس ضلعس نفل نماز پرنہٕ خٲطرٕ۔ فرض چھُ أمِس پرُن، فجر نماز چھِ أمِس پرٕنۍ۔ یہِ چھُنہٕ پننہِ مسجد اندر حٲضرٕے آسان۔ أمِس نوجوانس کیٛاہ ونو؟ یہِ اگر ودِ تہِ خبر کوٗتاہ کرٛٮ۪کہٕ دی، ڈرامہ تہِ کرِ، اتھ ودنس چھُنہٕ کانٛہہ اثر، کوئی فائدہ نہیں دے گا۔ ژٕ فرائض چھُکھ ترٛاوان، ژٕ پننہِ محلٕچ مسجد چھتھ نہٕ آباد کٔرمٕژ۔ یہِ چھُ گژھان اَکہِ ضلعہٕ پٮ۪ٹھ بیٚیِس ضلعس نمازِ استسقاء پرنہِ۔ یہِ چھُ آسان ہُپٲرۍ بے حیٲیی تہٕ بُرٲیی اندر أزِکۍ اکثریت مُسلمانن ہٕنٛز۔ اہن حض، ییٖتِس کالس نہٕ استغفار کرو، نماز اگر أسۍ خبر کۭژاہ تہِ پرو، ہُپٲرۍ کرو بُرٲیی، حسر یِمن نمازن ہُنٛد، حسر یِمن دُعاہن ہُنٛد۔ ضروٗرت چھِ استسقاء برونٛہہ یتھ قومس استغفار کرنٕچ۔ ہاں، استسقاء برونٛہہ چھِ ضروٗرت یتھ قومس استغفار کرنٕچ۔ ییٚمہِ قومٕکۍ نوجوان بگڑے، تباہ تہٕ برباد گٔے، سمجھے چھُنہٕ یِوان نوجوان کیٛاہ گوٚو۔ ییٚتہِ چھُ ٹیلنٹ یِوان زاننہٕ نوجوان، یہِ چھُ تُلان رباب اتھس کٮ۪تھ، یہِ چھُ تُلان باجہِ اتھس کٮ۪تھ، یہِ چھُ دپان، یہِ چھُ مےٚ ٹیلنٹ۔ یہ کون سا ٹیلنٹ ہے اس کو؟ یہِ چھُ رب العالمین سٕنٛدِس عذابس دعوت دِوان۔ یہِ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، سیکون فی آخر الزمان خسف و مسخ و قذف۔ میٲنِس اُمتس اندر یی اکھ زمانہ، ییٚمہِ ساتہٕ لُکن یی مسخ صورت کرنہٕ، آسمان یی کنن ہٕنٛز بٲرِش نٲزِل کرنہٕ، زٔمیٖن نٮ۪نٛگلاوِ یِمن لُکن، زٔمیٖن نٮ۪نٛگلاوِ لُکن، آسمان یی کنن ہٕنٛز بٲرِش برساونہٕ، اور اتھ سۭتۍ سۭتۍ یی یِمن مسخ صورت کرنہٕ، یِہنٛزٕ شکلہٕ یِن بدلاونہٕ۔ سوال کوٚر صحابہ، متى ذلك یا رسول اللہ؟ یہِ کر حض گژھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال اذا ظهرت المعازف۔ فرمووُکھ، ییٚلہِ گٮ۪ونٕکۍ آلات گژھنو عام، ییٚلہِ گٮ۪ونٕکۍ آلات گژھن عام، میون نوجوان چھُ یِم گٮ۪ونٕکۍ آلات تُلان، کھسان شوٗٹس۔ پننِس گرس اندر تھاوان مٲلِس لاگان لڑٲے، کوٗر لاگان لڑٲے۔ أمِس مٲلِس، أمِس دیوسس چھنہٕ پَیی بہٕ کیٛاہ زہر چھُس دِوان پننِس نیٚچوِس، بہٕ کیٛاہ زہر چھُس دِوان پننہِ کورِ۔ اس کو پتہ ہی نہیں ہے بارش کہاں سے برسے گی۔ ییٚلہِ أکِس مٲلِس چھِ پَیی مےٚ کۄس تربیت چھِ بچس کرٕنۍ، یہ مانگ کیا رہا ہے مجھ سے؟ کبھی اس نے صحیح بخاری کا طلب کیا؟ زانٛہہ ووٚنا أمۍ مےٚ اَن تفسیٖر، زانٛہہ ووٚنا أمۍ مےٚ اَن بہٕ بوزٕ دروس؟ اور یہِ چھُ أمِس مٲلِس، مول تہِ چھُ یُتھُے بے حیٲیی تہٕ بے شرمی اندر لت پت، أمِس چھُنہٕ خیال گژھان میں کون سا سامان اس اپنے اولاد کو دے رہا ہوں۔ اذا ظہرت المعازف، ییٚلہِ گٮ۪ونٕکۍ آلات گژھنو عام، تیار روٗزِو، آسمان برسایو کنہِ پروردگار بٲرشہِ بدلہٕ۔ بارش تو دور کی بات ہے۔ تیار روٗزِو، مسخ صورت کرِ یِتھٮ۪ن لُکن رب العالمین۔ اور تیار روٗزِو ییٚمہِ خٲطرٕ زٔمیٖن نٮ۪نٛگلاوِ اَمہِ ساتہٕ لُکن۔ ییٚلہِ گٮ۪وَن واجنہِ گژھن عام، تیٚلہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، زٔمیٖن نٮ۪نٛگلاوِ لُکن۔ والقینات واستحلت الخمر، ییٚلہِ شراب یی حلال زاننہٕ، ییٚلہِ شراب یی، ناو یی بدلاونہٕ، ناو یی چینج کرنہٕ، ہتہٕ حظ، اتھ حظ چھُ یہِ ناو، اتھ حظ چھُ یہِ ناو، تمہِ پتہٕ آسن شراب چٮ۪وان۔ ییٚلہِ شراب گژھِ عام، تیار روٗزِو، زٔمیٖن نٮ۪نٛگلاوِ۔ تیار روٗزِو، آسمان برسایہِ اللہ تعالیٰ بٲرشہِ بدلہٕ کنہِ۔ اور تیار روٗزِو، مسخ صورت کرِ یِمن ذاتِ ذوالجلال حضرت اللہ۔ اور ضرورت چھِ امہِ تبٲہی، امہِ بربٲدی نِش واپس یُن۔ ساروی کھۄتہٕ بوٚڑ چیٖز نٮ۪مازن حفاظت کرٕنۍ، شرک و بدعت نِش پنُن پان بچاوُن۔ تیٚلہِ دی کامیٲبی رب العالمین، تیٚلہِ دی استسقا فٲیدٕ۔ ییٚلہِ استغفار، استسقاہس سۭتۍ استغفار کرِ انسان۔ ییٚلہِ استسقا چھِو پران، گۄڈٕنیُکُے دُعا آسہِ مولوی صٲب منٛگان، اللہم اغفر لنا، رۄبا اَسہِ کر مغفرت۔ گۄڈٕنیُک چیٖز چھُ استغفار۔ اور یہِ توبہٕ تہٕ استغفار، یہِ چھُ حقیٖقی معناہن منٛز کرُن۔ توبہٕ تہٕ استغفار گوٚو نہٕ یہِ کینٛہہ، ژٕ واتکھ ہوٚتنَس مٲدانَس اندر، پتہٕ کرکھ بیٚیہِ گۄناہ، نہیں، بارش نہیں برسے گی۔ حقیٖقی توبہٕ، حقیٖقی استغفار کرن وٲلۍ بنو، تیٚلہِ برسایہِ اللہ تعالیٰ بٲرِش، رحمتُک روٗد تہٕ رحمتُک شیٖن۔ ضروٗرت چھِ یتھ قومس استغفار کرنٕچ۔ مےٚ تہٕ تۄہہِ، بہٕ چھُس گۄڈٕ پننِس پانس ونان، بہٕ چھُس گۄڈٕ پننِس پانس یہِ واز پران۔ ییٚلہِ أسۍ سٲری بدلو، ییٚلہِ أسۍ سٲری استغفار کرو، تُہۍ وٕچھِو رحمتُک باران کرِ نٲزِل اللہ تعالیٰ۔ رۄب چھُنہٕ ظٲلِم، رۄب چھُ عادل۔ رۄبن فرموو، "وما اصابکم من مصیبۃ فبما کسبت ایدیکم۔" ہتا یُس تہِ مُصیبت چھُ یِوان، اے میانہِ بندٕ، ژےٚ ما چھُے شک یہِ چھُے رۄب ژےٚ مُصیبت تراوان؟ نہ۔ ژےٚ ما چھُے شک یہِ چھُے رۄب زورٕ روٗد کران بند؟ نہ۔ یہِ چھُ چانٮ۪ن اتھن ہٕنٛز کمٲے۔ یہِ چھُکھ ژےٚ کمومُت پننٮ۪ن ایامن اندر، یہِ چھُکھ ژےٚ کمومُت پننہِ زندگی اندر، توے چھُے یہِ روٗد بند گوٚمُت۔ اگر ژٕ وۄنۍ واپس یِکھ، اگر ژٕ استغفار کرن وول بنکھ، روٗد ترایہِ پروردگار۔ رۄبس کرو زارٕ پار، رب العالمیٖنہ، اسہِ پٮ۪ٹھ برساو رحمتُک باران، رحمتُک نزول، رحمتٕچ بارش، رحمتُک شیٖن، کیازِ یہِ وادی چھنہٕ شوٗبان شیٖنہٕ ورٲے۔ آز آسہِ لُکن توٚرمُت فکرِ کہِ شِنہٕ ورٲے چھنہٕ ونٛدس شوٗب۔ ٹھیٖک چھا؟ ونٛدٕ چھُنہٕ شوٗبان شِنہٕ ورٲے۔ رۄبا، اسہِ پٮ۪ٹھ کر رحمتُک باران، برکتُک نزول، برکتُک شیٖن کر اسہِ پٮ۪ٹھ نٲزِل، برکتُک روٗد کر اسہِ پٮ۪ٹھ نٲزِل، برکتٕچ یہِ بٲرِش ترٛاو یتھ اُمتس پٮ۪ٹھ۔ رب العالمین، یہِ ژلراو یہِ قحط سٲری، جانور ہیٚتِن ختم گژھٕنۍ۔ اور یُس وٕنکیٚس یِم تجزیہ نگار پانہٕ ؤنۍ چھِ آسان ڈسکس کران، دپان شاید بہارس منٛز ما ییٖوٕ تِتھے پٲٹھۍ آب، اگر نہٕ شیٖن پیوٚوُ، یِتھ پٲٹھۍ تُہۍ ونٛدس اندر یہِ پاور چھِو وٕچھان، 2-2 گنٹن، 3-3 گنٹن، اور آبٕچ چھِ ضروٗرت ییٖژاہ۔ کیازِ رۄبن بنوو ہر کانٛہہ چیٖز آبس پٮ۪ٹھٕے۔ آبس چھِ سٮ۪ٹھاہ اہمیت۔ رب العالمین اسہِ پٮ۪ٹھ کر رحمتُک نزول، سٲنۍ گۄناہ کر معاف، سانٮ۪ن گۄناہن کر مغفرت، بڑٮ۪ن کیو لۄکٹٮ۪ن گۄناہن کر مغفرت۔ اسہِ چھُے نہٕ تگان توبہٕ کرُن اے سانہِ رۄبا، مگر ژٕ چھُکھ زانان سٲنۍ حال۔ أسۍ چھِ کمزور تہٕ نوتوان، امہِ لحاظ تہِ ایمان رٔنٛگۍ تہِ تقویٰ رٔنٛگۍ تہِ، مگر پروردگارا، چانہِ رحمتٕکۍ خزانہٕ چھِ بٔڑۍ، چانہِ مغفرتٕکۍ خزانہٕ چھِ بٔڑۍ۔ کر از سانٮ۪ن گۄناہن مغفرت، کر از سانٮ۪ن گۄناہن مغفرت، کر از سون توبہٕ قبول، سانٮ۪ن والدینن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سانٮ۪ن بٮ۪مارن سوز شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم سانٮ۪ن گرِکٮ۪ن اندر بیمار تِمن شفا، رفیق صٲبس والدہ بیمار، رب العالمین شفاء کامل کر سُہ عطا، شفاء عاجل کر سُہ عطا، بیٚیِس میٲنِس عزیزس أمِس تہِ والدہ بیمار، رب العالمین شفاء کامل کر عطا، شفاء عاجل کر عطا۔ ماما جی چھِ بٮ۪مار، رب العالمین شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ واریاہو سوالہِ دُعا کوٚرُن، رب العالمین تِہُنٛد دُعا کرُکھ۔ بستی منٛز چھُ مشتاق احمد بٹ بٮ۪مار واریاہ کالہٕ پٮ۪ٹھ، ییٚتھۍ بستی منٛز چھُس۔ ییٚتھۍ بستی منٛز چھُ مشتاق صٲب بٮ۪مار، مشتاق احمد بٹ صٲب، رب العالمین شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا، سارنٕے بٮ۪مارن سوز شفا۔ واریاہو عزیزو چھُ میسیج کٔرمٕژ، ییٚتنَس ووٚن والدہ سٕنٛدِ مغفرت خٲطرٕ دُعا، رب العالمین مغفرت کرُس أمِس والدہس، جنت الفردوسس اندر کرُس جاے۔ مےٚ چھِ پنٕنۍ والدہ گُزریمٕژ، رب العالمین مغفرت کرُس، لرِ لرِ کرُس جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِس نجات، جہنم کہِ عذاب نِش دِس نجات۔ رب العالمین سانٮ۪ن والدینن یِم تہِ سہو خطا چھِ گٔمٕتۍ، تِم کرُکھ معاف۔ اَسہِ کر پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ ییٚتنَس ییٖتِس کالس أسۍ روٗدۍ، رب العالمین یہِ تھاو قبوٗل پننہِ دربار۔ رب العالمین اَسہِ یہِ بنٲوزِ سانہِ خٲطرٕ باعث نجات از نارِ جہنم۔ یِمو تہِ ییٚمہِ خٲطرٕ کوٗشِش کٔر، یہِ پروگرام منعقد کرنہٕ خٲطرٕ، رب العالمین تِہنٛز یہِ کوٗشِش تھاو قبوٗل، یہِ بناو تِہنٛدِ خٲطرٕ باعث نجات از نارِ جہنم۔ میٲنۍ محترم سہیل صٲب تہِ چھِ، یِم تہِ ٲسۍ کوٗشِش کران، یِم تہِ ٲسۍ فون کران، رب العالمین کٔرِنۍ یِمن تہِ حفاظت، ہدایتس پٮ۪ٹھ تھٲینکھ پروردگار، ونن والٮ۪ن بوزن والٮ۪ن کٔرِنۍ حفاظت، سارنٕے یتھ مسجد انتظامیہ، یتھ حلقس رب العالمین سارنٕے کر حفاظت، سارنٕے کر خٲرس اندر جاے، اسہِ بچاو ہر کُنہِ شر نِش، سٲنِس جماعتس کر حفاظت، سانٮ۪ن زعماہن کر حفاظت، سانٮ۪ن اکابرن کر حفاظت۔ آمین یا رب العالمین۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.